فٲیض صٲب، مےٚ ؤنِو تُہۍ، تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ مےٚ چھُ ناو مۄختار احمد رٲتھٕر، بہٕ چھُس نوٗر باغ شُنٛگلی پوٗرہ پٮ۪ٹھ آمُت۔ اچھا۔ وٕنکیٚنَس آمٕدۍ صٲبُن، پٹوٲرۍ صٲبُن دۄہ مناونہِ، کیازِ یہِ اوس فقیٖرِ خۄداے۔ اچھا۔ أمۍ ووٚن، ہمیشہِ گژھِ پوٚز وَنُن، پزٕ کِس پٮ۪ٹھ گژھِ پَکُن۔ یُس زَن اَسہِ منٛز شیخ نوٗر الدیٖن نوٗرٲنی رحمتہ اللہ علیہ، انگریزی پٲٹھۍ وَنان تٔمِس senior citizen of the Kashmir۔ تٔمۍ چھِ أسۍ أنۍمٕتۍ اَوَے آز برونٛہہ 600 ؤری برونٛہہ یہِ نصیحت کرنہٕ خٲطرٕ اُمتین پٮ۪ٹھ کہِ ہمیشہِ گژھِ اِنسان پزرس پٮ۪ٹھ وَنُن، ہمیشہِ گژھِ رُت کرُن، ہمیشہِ گژھِ زِٹھِس سۭتۍ احترام کرُن۔ سُے پرمپرا کرنہِ چھِ أسۍ آمٕتۍ یہِ اکثر بیش کرنہِ یوٚتَتھ یَتھ آستانس، یَتھ منٛز زن دیٖنی اسلٲمی کتھ تہِ چھِ ہٮ۪کان تُہنٛدِ چینلہِ کہِ وساہتہٕ لُکن وٲتِتھ، بلکہِ چھُنہٕ یہِ عام کانٛہہ میلہ کینٛہہ، یہِ چھُنہٕ تماشہٕ کینٛہہ، یہِ چھُ قرآن۔ اتھ منٛز ونان کلامِ شیخ العالم، دپان، سر کر پانو یہِ دورِ دُنیا، سر کر پانو یہِ دورِ دُنیا، کانٛہہ نہ وفادار چھُے۔ کم کم آے یتھ سمسارس، ییٚتہِ گٔے سٲری اتھ ہاوان۔ دپان، کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ سُے سُے کرتو پایس پیتو، سُے ہو اندیشوار کاسی سٲری۔ أڑۍ چھِ ییٚتہِ دُنیاہس منٛز تیز پکان۔ اللہ تعالیٰ چھُ ونان تِمن کہِ تُہنٛدِ سۭتۍ ہیٚکہِ نہٕ یہِ زٔمیٖن بۄن گٔژھِتھ کینٛہہ، نہ ہیٚکِو تُہۍ پہاڑٕ کھۄتہٕ تھوٚد گٔژھِتھ۔ اوے ونان کلامِ شیخ العالم، دپان، سُہ ہے آسکھ شال سٕنٛدۍ پٲٹھۍ پٔکۍ زِ، سُہ ہے آسکھ شال سٕنٛدۍ پٲٹھۍ پٔکۍ زِ، شرہُک سوٚتھ ژٔٹۍ زِ نہٕ زانٛہہ۔ سرٛانٹھ نے ٲسی تہٕ بٔڑۍ بٔڑۍ پٔکۍ زِ، مگر پزر تہِ کھٔٹۍ زِ نہٕ زانٛہہ۔ مےٚ آو اکھ شعر پننِس ضمنی، پننِس بیانس منٛز، یہِ لیوٚکھ مےٚ راتھ کیُتھ۔ دپان، کیٛاہ کرکھ یِمن رۄپین تہٕ دیارن، کیٛاہ کرکھ یِمن رۄپین تہٕ دیارن، یِم ہا ترٛاوٕنۍ چھِ ییٚتی۔ ژھٹھ ہا ییٚلہِ لگی نٮ۪ختٲنِس پانس، تتیو تانس تانس ہٮ۪نَے حساب۔ دپان، سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس کُن۔ ذِکرِ حق پر زٮ۪و لگی تالس، ادٕ نہ رازٕ ہٕنٛز یی زالس منٛز۔ صبح پھوٚل تَے راتھ گٔے آدا، اتہِ کیٛاہ بیوٗٹھُکھ رادا دِتھ؟ فرض تہٕ سنت کر مالہِ ادا، جنتس نیُن یو نادا دِتھ۔ دپان، پوٚزے ونکھ پان زن نٹکھ، یہِ گژھِ تھاوُن یاد، تٔمۍ کیٛاہ چھُ ووٚنمُت؟ پوٚزے ونکھ پان زن نٹکھ، اپُز ونان ونان لٔگِو رس۔ دپان، محمد ترٲیِتھ ابلیس رٹکھ، سُہ چھُے وٕچھان کھٹکھ کس۔ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِلہٕ کِس حالس کُن۔ ذِکرِ حق پر زٮ۪و دِ تالس، ادٕ راز ناز زالس منٛز۔ یوٗتاہ اوس نہٕ مےٚ ونُن کینٛہہ، بہٕ چھُس نہٕ عٲلِم کینٛہہ۔ یُس آز یہِ پرمپرا چھِ، سیلبریٹ أسۍ مناوان چھِ، احمد صٲب پٹوٲرۍ سُنٛد دۄہ، 29 اکتومبر، یہِ چھِ اکھ نصیحت اکھ، یتھ منٛز چھُنہٕ گٮ۪وُن سُہ آسان کینٛہہ یُس زن لُکن کنفیوٗز گژھِ، بلکہِ چھُ یہِ قرٲنی گٮ۪وُن آسان۔ أڑۍ چھِ ونان، یِم ہسا چھِ گژھان بتہٕ کھٮ۪نہِ، یِم چھِ گژھان تار کھٮ۪نہِ، یِم چھِ گژھان غلط کرنہِ، یِم ہسا چھُنہٕ جٲیز کینٛہہ۔ اتھ ونان شیخ العالم بیٚیہِ، دپان، نفسن کٔرٕس عدل تہٕ ودل، نفسن کٔرٕس پیشیمان، نفس چھی مدہوش تہٕ ہاکل ژٔٹی، نفس ییٚمہِ خاطر رٔٹ سُے گوٚو لامکان۔ امہِ موٗجوٗب ووٚن مےٚ یہِ کلامِ شیخ العالم۔ شُکریہ، شُکریہ، شُکریہ۔ شُکریہ ییٚمہِ چینلہِ خٲطرٕ۔ شُکریہ۔ تتھ واتان۔ تہٕ انشاءاللہ بیٚیہِ ییٚلہِ نَیہِ ؤریہِ آسہِ پروگرام، ییٚتہِ آسہِ بیٚہنُک تہِ، واریاہو کٔر بیٚہنَس منٛز شکایت، سۄ کَتھ تہِ دۄہراوو أسۍ یِمن تانٮ۪تھ، زِٹھٮ۪ن تانٮ۪تھ، یِم ییٚتہِ بیٚہنُک انتظام کرن۔ واریاہن لوٚگ تکلیف، تتھ چھِ أسۍ معٲفی منٛگان۔ بہٕ مختار احمد رٲتھٕر، نوٗر باغ، شۄنٛگلی پوٗرہ۔ السلام علیکم۔ شُکریہ، شُکریہ۔